گوٚو مُسلمانو، اَسہِ پَزِ رۄب سُنٛد شُکُر گُزار بَنُن کہِ اللہ رب العزتن اوٚن میانہِ زندگی اندر بیٚیہِ اَکہِ پھِرِ ماہِ مُبارک، ماہِ رمضان۔ اگرچہِ پٔتِم چاہے 30 ماہِ رمضان وٕچھا مےٚ، 40، 50، 60 ماہِ رمضان وٕچھا مےٚ، مگر بہٕ گوس نہٕ ماہِ رمضانس قدر کرن وول، بہٕ بنیوس نہٕ قدر کرن والٮ۪ن اندر۔ گوٚو مُسلمانو، اللہ رب العزتن دِتیاو اَسہِ وٕنیُک تانۍ موقعہٕ، أسۍ تھیاین زِندٕ، سانہِ زندگی اندر أنین ماہِ مُبارک، ماہِ رمضان۔ مگر بعض اوقات وول اَسہِ غفلتن نال وٕنیُک تانۍ، بعض اوقات وول اَسہِ لاپروٲہی نال وٕنیُک تانۍ، اور بعض اوقاتن وول اَسہِ بے علمی نال وٕنیُک تانۍ۔ أسۍ روٗدۍ بے خبر، اَسہِ زونُے نہٕ ماہِ مُبارک، ماہِ رمضان۔ گوٚو مُسلمانو، ییٚلہِ وۄنۍ أکِس مُسلمان سٕنٛزِ زندگی اندر ماہِ مُبارک آو بیٚیہِ اَکہِ پھِرِ، وۄنۍ گژھِ اکھ مُسلمان پٔزۍ پٲٹھۍ یتھ قدر کرن وول بنُن۔ وۄنۍ گژھِ اکھ مُسلمان پننِس دِلس پرژھُن کہِ ہے، ماہِ مُبارک ہے آو، بہٕ چھُس ماہِ مُبارک لبان، اما مےٚ کوٗتاہ شوق چھُ، مےٚ کوٗتاہ ذوق چھُ، مےٚ کۭژاہ دلچسپی چھِ یتھ عبادتس سۭتۍ۔ تِکیازِ مُسلمانو، اکھ انسان گژھِ پننِس دِلس پرژھُن، اکھ انسان گژھِ أنٛدرِمِس ضمیٖرس پرژھُن، اکھ انسان گژھِ وٕچھُن کہِ ہے، بہٕ چھُسا اتھ ماہِ مُبارکہس قدردان کِنہٕ نہٕ؟ اما بہٕ چھُس روزدٔری ہُنٛد اہتمام تھاوان، مےٚ کیٛاہ دِلس اندر نیت، مےٚ کیٛاہ ارادٕ دِلس اندر؟ گوٚو مُسلمانو، مُسلمان سٕنٛدِس، انسان سٕنٛدِس ارادس تہٕ نیتہِ چھُ واریاہ زیادٕ اہمیت، اگر انسان سمجھِ۔